السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ اوس بنوومُت آز ماز تہٕ گنٛڈٕ۔ گرِکٮ۪ن دِژ مےٚ 10 بجہِ زَن چاے بنٲیِتھ۔ مےٚ دوٚپ پانَس چَمہٕ نہٕ بہٕ آز چاے کینٛہہ، آز کھٮ۪مو پانَس ژوٚٹ، بیٚیہِ کھٮ۪مو ماز پیٖس اَکھ زٕ۔ وٕچھو چایہِ چھا زیادٕ مَزٕ لَگان کِنہٕ ژۄچہِ تہٕ سِنِس چھُ مَزٕ لَگان۔ مےٚ باسیٛو ژۄچہِ تہٕ سِنِس چھُ زیادٕ مَزٕ لَگان۔ یہِ ووٚنمو نہٕ تۄہہِ بہٕ اَمہِ موٗجوٗب کینٛہہ، کیٛازِ ماز اوس سیُن۔ نہ، اگر سبزی تہِ آسہِ، سبزی تہٕ ژۄچہِ تہِ چھِ واریاہ مَزٕ لَگان۔ مازَس سۭتۍ چھِ آلریڈی زیادَے مَزٕ لَگان۔ کوٗشِش گژھِ کَرٕنۍ چایہِ سۭتۍ گژھِ نہٕ زیادٕ ٹَچ تھاوُن کینٛہہ، تھوڑا گژھِ سبزی کھیٚنۍ، ژوٚٹ گژھِ کھیٚنۍ، تَتھ چھُ زیادٕ مَزٕ آسان۔ آز چے نہٕ مےٚ پانَس تہِ چاے کینٛہہ، مےٚ دوٚپ آز کھٮ۪مو ژوٚٹ تہٕ سیُن، وٕچھو اَتھ کوٗتاہ ٹیسٹ چھُ آسان۔ مگر مےٚ باسیٛو ژۄچہِ تہٕ سِنہِ سۭتۍ چھُ زیادٕ مَزٕ آسان، چایہِ چھُنہٕ یوٗتاہ مَزٕ آسان کِہیٖنۍ تہِ نَے۔ وۄنۍ مۄکلاو بہٕ گۄڈٕ یہِ ژوٚٹ کھٮ۪تھ، تَمہِ پَتہٕ چھِ مےٚ باقٕے کٲم تہِ کَرٕنۍ۔ مگر مےٚ باسیٛو واریاہ اَصٕل ٹیسٹ اَتھ۔ گِردٕ ماز تہٕ ژوٚٹ کَس چھُ پَسنٛد؟ کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھِو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ٲسۍزیو وَنان۔ کیُتھ چھُ باسان تہٕ تہِ تہِ ٲسۍزیو وَنان۔